ژٕ کیٛازِ وۄش ترٛاوان؟ ژٕ کیٛازِ تھٲیِو؟ اہن گوٚبرا، خٲرٕے حظ چھُ۔ نیر ژٕ، وۄنۍ دِمہٕ بہٕ توکُن پانَے نظر۔ مہ ہےٚ ژٕ ٹٮ۪نشن۔ اَدٕ ڈاڈی، سہلٕے حظ چھُ۔ مےٚ تہِ ہا گژھِ وۄنۍ لیٹ۔ بیٚہہ وۄنۍ خۄدایَس حوالہٕ۔ بہٕ ہا چھِ ؤنۍتھٕے۔ نیر رۄبَس حوالہٕ۔ ہتا گوٚبریا، کیٛاہ وَنہٕ ژےٚ بہٕ وۄنۍ؟ مےٚ حظ چھُ أمِس صوبیا کورِ أنٛدرِ دَم کوٚرمُت۔ وۄنۍ بہٕ ژےٚ وَنَے تہٕ وَنَے کیٛاہ؟ یَپٲرۍ آسہِ گوٚمُت أمِس گَنِس تہِ وعدٕ کٔرِتھ۔ نہ روٗدُس گَرٕ کانٛہہ، نہ گاٹھ کانٛہہ۔ وَنَے تہٕ وَنَے کیٛاہ؟ کورِ ہٮ۪کو کینٛہہ نَتہٕ کینٛہہ ؤنِتھ۔ ہُمِس گَنِس کیٛاہ وَنہٕ؟ تٔمِس گوٚمُت وعدٕ کٔرِتھ۔ وۄنۍ کَرِ اللہ تعالیٰ اَتھ پانَے کانٛہہ رُت فٲصلہٕ۔ دِ نظرا پانہ توکُن، بیٚیہِ تٔمِس گَنِس نِش نظرا دِتھ۔ بہتر چھُ اَتھ ہوٚل گنٛڈُن وۄنۍ، اَتھ ووٚتھ فِتنہٕ۔ اَتھ چھُ چَٹھ پھَٹھ کَرُن۔ یہِ پَتہٕ ژھٕنُن خانٛدر کٔرِتھ، کیٛازِ یہِ خانٛدر روزِ نہٕ پَتہٕ کامیاب۔ گَنِس وَنَے بہٕ، ژٕ روز تیار تہٕ أسۍ مۄکلاوو یہِ ٹٮ۪نشَنٕے۔ آز چھُس بہٕ سٮ۪ٹھاہ خۄش۔ مگر اکھ چیٖز چھُ مےٚ تران فِکرِ، ٹوٹھ کیٛازِ اوس آز مایوٗس؟ بیٚیہِ اوس ٹوٹھ وَنان، خۄدایَس ہے بیٚیہِ تہِ آسہِ ہا موٚنگمُت کینٛہہ، سُہ تہِ آسہِ ہا نہٕ سوٗزمُت۔ مگر أمۍ کیٛازِ ؤنۍ مےٚ یہِ کَتھ؟ خٲر، مےٚ پَزِ نہٕ اور سَنُن۔ أمِس آسہِ ٹٲٹھِس کانٛہہ نَتہٕ کانٛہہ ٹٮ۪نشن۔ آز چھُس بہٕ سٮ۪ٹھاہ خۄش، تِکیٛازِ فلکَس تہٕ مےٚ ہیوٚتُن رِشتہٕ گژھُن۔ یہِ فلک کوٗر تہِ کوٗتاہ کَرِ بِچٲر؟ ژھٕنَس بہٕ توتہِ ییٚتٮ۪تھ وارٕ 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 یَتھ یِمَن دۄہَن یہِ مۄکلٲیِتھ۔ کیٛازِ أمِس چھُ سورُے بِچارِ نَتہٕ پانسٕے پٮ۪ٹھ۔ عیٖد تہِ وٲژ۔ بہٕ مۄکلاوَے گۄڈٕ صفٲیی وفٲیی کٔرِتھ، پَتہٕ چھُ مےٚ فرشی یوت ترٛاوُن۔ بیٚیہِ پیٚیہِ مےٚ سٕزَس نِش پَلو وَلو اَنُن۔ گرٕ تہِ بَلٲیِس یِمَن دارٮ۪ن۔ لالان، تہ لالا وَلا ترٛٹھ پیٚیہِ اَتھ روزدارا چھُکھ۔ پَکھ ژٕ اَندَر۔ مگر یہِ چھےٚ انداز کِہیٖنۍ، یہِ آسہِ بڑٕ صاف۔ تھاو وَلا ژھٕن ژٕ بَلاے وَلا، وَلا کَر تھاکھ۔ اوہو، عبدالغنی درٛامُت آز باغس کُنتھ۔ بہرا چھُ آمُت حظ۔ ہے عبدالغنی، السلام علیکم۔ اوہو، نا، واریاہ کٲلۍ غلام حسن یَلہٕ۔ ہے پَکھ حظ، ہے پَکھ حظ، پَکھ حظ۔ السلام علیکم۔ السلام علیکم۔ وارٕ پٲٹھۍ چھِوا؟ پٲٹھۍ چھِوا؟ ٹھیٖک پٲٹھۍ چھِوا؟ الحمدللہ، ژٕ وَن خبرا، ژٕ چھُکھ ٹھیٖک؟ گۄڈٕ وَن ژٕ مےٚ اَکھ کَتھ۔ کٔرِو حظ حُکُم۔ ژےٚ سۭتۍ کَرٕ ہا نہٕ بہٕ کَتھٕے۔ کیٛازِ نہٕ؟ وٕچھ کیٛازِ۔ مےٚ وَن تہٕ، ژٕ چھُکھ مےٚ وَنان، ژٕ چھُکھ مےٚ بوے۔ اے، دِل جِگری بوے۔ یہِ کیٛاہ؟ یہِ نہ حظ چھُنہٕ کِہیٖنۍ، یہِ چھُ کیٛاہ چھِ وَنان، کیلہٕ ڈَبہٕ۔ یہِ کۄس قۄدرت؟ یہِ چھِ ژےٚ باسان کانٛہہ؟ بوز غلام حسن۔ پان چھُے تھٔکرومُت ژےٚ۔ وۄنۍ یَتھ روزدٔری منٛز ٲسا ییٖژ قیامت کَرٕنۍ؟ پَکھ وۄنۍ سہلہ چھُ، پَکھ، پَکھ، پَکھ سا۔ وَلہٕ، وَلہٕ غلام حسن، بہٕ تُلَے، بہٕ تُلَے۔ وَلہٕ جی۔ ہے نہ، پَکھ ژٕ، ژٕ چھُکھ تھوٚکمُت، پَکھ، پَکھ۔ نیر برٛونٛٹھ برٛونٛٹھ، نیر۔ نیر سا لَگَس۔ ہاے، کیٛاہ وَنَے؟ السلام علیکم۔ وعلیکم السلام، میون فلک پوٗر چھا ٹھیٖکھٕے؟ ٹھیٖک۔ وارٕ پٲٹھی، خۄش پٲٹھی، ٹھیٖک پٲٹھی؟ پَکھ سا ژٕ، پَکھ سا ژٕ اَندَر۔ کۭتیٛاہ مُصیٖبت تُلۍ فلکن تہٕ مےٚ، مگر أمِس فلکس ہٮ۪کہٕ نہٕ بہٕ ہٲرِتھ۔ کۭتیٛاہ دُشمن پیٚیہِ أمِس اَتھ منٛز، مگر توتہِ ترٛووُن نہٕ میون ساتھ۔ ہتے فلک، کتہِ مشک مےٚ ژٕ؟ بہٕ چھُس جسم، مگر روحے چھکھ ژٕے۔ فلک، سونٛچان ہے چھُس، اگر نہٕ ژےٚ مےٚ ساتھ دِژیتھ، یہِ جسم کتھ لگہِ روح بغٲر؟ خٲر، وٕنکٮ۪ن چھُ خوشی ہُنٛد ٹایم چھُ وٕنکٮ۪س۔ پُشراو پننِس پروردگارس، ییٚمۍ پروردگارن أسۍ وٕنیُک تام پکنٲے، سُہ پکنایہِ ییٚمہِ اپور تہِ۔ بیٚیہِ تہِ وٕنکٮ۪س چھُ خوشی ہُنٛد ٹایم۔ مےٚ پزِ نہٕ وٕنکٮ۪س غمس جاے دِنۍ دِلس منٛز کینٛہہ۔ یپٲرۍ گوٚم ہوٹلس پٮ۪ٹھ تہِ ژیر۔ ادٕ پکھ سا پانہٕ۔ اچھا غلام حسن، باقٕے وَن ژٕ، تُہۍ ٲسِو گرِ ٹھیٖکھٕے؟ الحمدللہ، شُکر تہٕ ثنا۔ شُکر تس خۄداوندِ کریٖمس کُن۔ بہٕ اوسُس دَپان کرنتھ کٔژِ گرِ وٕچھتھ ژٕ بہٕ۔ شُکر تس خۄداوندِ کریٖمس۔ یہِ انسان قیاس کران چھُ، انشاءاللہ تی چھُ سپدان تہِ۔ اہن عبدالغنی، ژےٚ ووٚنُتھ صحیح۔ مگر یہِ چھِ ژےٚ پانس پتہ، أمِس غلام حسنس کوٗتاہ ٹینشن چھُ آسان۔ یتھ چھُ بوٚڑ دۄہ یِنہٕ وول، واریاہس پٮ۪وان نظر تھاوٕنۍ۔ وۄنۍ آسہٕ بہٕ أمِس کورِ ہِنٛدِ شوقہٕ یور یِوان، نتہٕ چھِ مےٚ تیٖژ فرصت، 5 مِنٹن، دَپکھ ژٕ 5 مِنٹن نہ چھِ مےٚ فرصت۔ ہتا غلام حسنا، ترٛاو رِشتہٕ ہوکُن ژٕ۔ ژےٚ ووٚنُتھ نا، ژٕ چھُ ہم بوے۔ مےٚ تہِ ووٚنمے، مےٚ چھُکھ ژٕ بوے۔ ہمیشہِ خٲطرٕ چھُکھ مےٚ ژٕ یوٗزمُت بوے۔ انشاءاللہ بوے، مگر اکھ چیٖز چھُ اَسہِ، اگر أسۍ غریٖبٕے تہِ چھِ، مگر اکھ چیٖز چھُ اَسہِ خۄدایَن صفت دیُتمُت۔ شُکر تس خۄداوندِ کریٖمس کُن، کۭتہے زبانیو کَرٮ۪س۔ کیازِ اکھ چیٖز حظ چھُ اَسہِ منٛز، اَسہِ چھَنہٕ ہُتھ سۭتۍ کینٛہہ، ہُمِس چھُ کیٛاہ تام، ییٚمِس چھُ کیٛاہ تام۔ مےٚ نہ چھُنہٕ اَتھ سۭتۍ کٲشِر پٲٹھۍ، مےٚ چھُ اکھ لول کرناوان یہِ۔ بہٕ چھُس لولہٕ ژھاران۔ اکھ غریٖب چھُ لولہٕ ژھارناوان اِنسانس۔ مےٚ چھُ چون لول یِوان، تَوَے اوسُس بہٕ دَپان غلام حسن، یوٗتاہ کال ووت أمِس یور یِنسٕے، سُہ کَتہِ چھُ؟ أکِس غریٖبَس ہا چھُ آسان لولَس سۭتۍ۔ ژےٚ چھی پَے مےٚ کوٗتاہ لول اوس آمُت غلام حسن چون۔ بہٕ اوسُس دَپان ژٕ کر نہٕ تہٕ کٔژِ گرِ واتَکھ یوٚت۔ یہِ غریٖبی ہُنٛد ناو مہ ہےٚ ژٕ مےٚ نِش کینٛہہ، عبدالغنی۔ مےٚ چھُ ژےٚ اوترٕ ووٚنمُت، ژٕ ہا چھُکھ مےٚ بوے۔ یہِ کینٛژھا مےٚ نِش چھُ، تہِ ہا چھُ چون۔ یہِ ژےٚ نِش چھُ، تہِ چھُ میون۔ البتہ یہِ غریٖبی ہُنٛد ٹاپھ ہے ژَٹھ ژٕ یَتھ۔ ہتا غلام حسن، لٔجی ژےٚ میٲنۍ کتھ وۄنۍ دِلس؟ بہٕ نہ چھُسے نہٕ سۄ دٔلیٖل ونان۔ اچھا، ترٛاو ژٕ یہِ، یہِ ٹاپِک ترٛاو ژٕ ہوکُن، ژھٕن بلاے۔ ژھٕن ژٕ یہِ ترٛٲیِتھ یہِ کتھ۔ اچھا، وَن ژٕے، کیٛاہ چھُے ژےٚ وَنُن تہٕ بہٕ بوزٕ۔ غنی بوزِ سۄے کتھ۔ کِہیٖنۍ نہٕ عبدالغنی، مےٚ دوٚپ، أسۍ ژھٕنو اَمہِ خانٛدرٕچ کتھ گٔنٛڈِتھ وۄنۍ، کیٛازِ یتھ چھِ وارٕ کارٕ وۄنۍ عیٖد یِنہٕ واجیٚنۍ۔ اچھا۔ عیٖذ پتے مۄکلاوو أسۍ یہِ ٹینشن، یہِ نِشانہِ ہُنٛد تہِ تہٕ خانٛدرُک تہِ۔ کوریا، ووٚنمَے حظ سُہ پَنُن، نیر کر تام ژٕ اَپارِ کٲمہ وٲمہ کینٛہہ، أسۍ تام کران یہِ بٲے بارٕنۍ کتھا کتھا۔ اچھا۔ ہتا عبدالغنی، بہٕ آیس یور اَمہِ موٗجوٗب کہِ یتھ چھُ دۄہ کھۄتہٕ دۄہ دُشمن دٲری تہِ، ہُہ تہِ یہِ تہِ، 10 وَنان 10 کَتھٕ۔ تہٕ أسۍ کیٛاہ سا ژھٕنو یَتھ عیٖذ پٮ۪ٹھ، دوٚیمہِ ترٛیٚیمہِ عیٖذ ژھٕنو أسۍ اَتھ نِشٲنۍ، خانٛدرُک وانٛدرُک یہِ ٹٮ۪نشَنٕے مۄکلٲیِتھ۔ تہٕ بیٚیہِ ما اوس یہِ ژےٚ وَنُن کَرُن کینٛہہ، سُہ وَنَکھ سُہ، تہٕ أسۍ مۄکلاوو یہِ۔ بوز غلام حسنہ، أمِس کورِ سۭتۍ کر مشورٕ پشورٕ ہُہ یہِ۔ أتی یِم چیٖز 10 چھِ اورٕ یورٕ اَنٕنۍ، اَتھ سُم تہِ گژھِ طاقت آسُن۔ عبدالغنیہ، ژےٚ نہ چھُے کَرُن ترٛاوُن کِہیٖنۍ۔ یا کَرِ سورُے کینٛہہ غلام حسن پانَے، ژٕ ما ہےٚ ٹٮ۪نشَن۔ یہِ کینٛژھا کَرُن چھُ، تہِ کَرٕ بہٕ پانَے۔ البتہ ژےٚ ما ٲسی کٲنٛسہِ رِشتہٕ دارَس، یارَس، دوستَس پرٛژھُن؟ سۄے کٲم کر ژٕ۔ بقایا وازَس سۭتۍ گنٛڈ ژٕ ڈیٹ، کَتھ سۭتۍ گنٛڈ ژٕ ڈیٹ، یہِ کینٛژھا چھُ اے ٹُو زَڈ، تہِ کَرِ غلام حسن پانَے۔ بوز غلام حسن، چٲنۍ کَتھ ہا چھےٚ صحیح، چٲنۍ کَتھ نہ ہٮ۪کہٕ نہٕ بہٕ پھِرِتھ، ژٕ ہا چھُکھ وَنان واریاہ اَصٕل، مگر آبہٕ حال ژےٚ چھے پانَس پَے، بہٕ ہا چھُس أمِس کورِ مول، مےٚ گوٚژھ نا توتہِ، اَہَن، 10 چیٖزو منٛز توتہِ پانٛژھ چیٖز آسٕنۍ۔ اَہَن، یِتھ کٔنۍ کیٛاہ چلہِ؟ مےٚ وَن ژٕ خۄداے سٕنٛدۍ پاسہٕ۔ اَہَن، مےٚ حظ چھُ واریاہ سونٛچ سَمٕجھ کَرُن۔ ما ہےٚ عبدالغنی ژٕ وَدُن۔ ژٕ نہ دِکھ نہٕ مےٚ ییٚتہِ بیٚہنہٕ۔ مےٚ چھِ تَران تی فِکرِ۔ کَرٕ ژۄپَس۔ ژےٚ چھا یورٕ رۄپیَن ہُنٛد ٹٮ۪نشَن؟ تَوَے چھُکھ ہٮ۪وان وَدُن۔ ژےٚ نہ چھے نہٕ پَتہ بہٕ کُس سوٚنۍ بَنیٛاس۔ ما ہےٚ ٹٮ۪نشَن۔ ژےٚ رۄپیَن ٹٮ۪نشَن، ژےٚ پھِرَس بہٕ رۄپیوٕے پیٚٹھۍ۔ رَٹنَم چَکہٕ زٕ چھے رۄپیَس 50، 8 لَچھَن، یِمَن دِژ صُبحَس منٛز پھَلَکھ کورِ، یہِ اَنہِ کٔڑِتھ، یہِ اَنہِ پانَس کانٛہہ چیٖز ویٖز ما آسہِ اَنُن کَرُن۔ اے، بوز غلام حسن۔ تھاو أتھۍ۔ بوز غلام حسن، کَتھ بوز گۄڈٕ۔ یِم تھاو ژٕ أتھۍ۔ چَکہٕ زٕ چھِ۔ نہ، بہٕ نہ رَٹے نہٕ۔ اے، ژٕ بوز گۄڈٕ کَتھ۔ تیٚلہِ نہ ہٮ۪کھ نہٕ ژٕ وَدُن۔ اے، گۄڈٕ بوز کَتھ۔ بیٚہہ ژٕ پَتھر، بیٚہہ ژٕ پَتھر۔ بوز غلام حسنا، مےٚ نہ چھُنہٕ رۄپیَن ہُنٛد ٹٮ۪نشَن۔ شُکُر ہتس خۄداوندِ کریٖمَس کُن۔ کَمٕے زیادَے ہا چھُنہٕ سوٗزمُت۔ رۄپیَن ہُنٛد چھُنہٕ مےٚ ٹٮ۪نشَن، مگر یہِ ہا پیوم یاد اَتہِ۔ أمِس کورِ کیٛاہ کیٛاہ ٲس موج وَنان، دَپان ٲس، "کوٗرِ ییٚلہِ ژےٚ خانٛدر ٲسی۔" تَوَے ہا چھُم یاد پٮ۪وان۔ بہٕ ہا چھُس یہِ مٲنِتھ۔ یہِ کَس پوٗچھ مول تہٕ موج؟ یہِ نا پوٗچھ نہٕ کٲنٛسے۔ ژٕ کر شُکُر خۄدایَس کُنَتھ۔ ژےٚ پانہٕ چھُکھ حیات، بقایا ما ہےٚ ژٕ کٕہٕنۍ ٹٮ۪نشَن۔ کاش آز بوے زِندٕ آسہِ۔ میانہِ ماجہِ کۭژاہ خوشی گژھِ ہا میانہِ خانٛدرُک سَز بوٗزِتھ۔ موج راوٕنۍ چھِ سٮ۪ٹھاہ دُشوار آسان کورِ۔ پَنُن مول موج بوٗزِتھ ہر کٲنٛسہِ۔ اچھا عبدالغنی، دِیِو تُہۍ اِجازت، بہٕ نیرٕ وۄنۍ۔ اللہ تعالیٰ تھٲینو وارٕ۔ تہٕ یَتھ ووت اِفطارُک ٹایم۔ تہٕ موقعہٕ چھُنہٕ وٕنکیٚن۔ نہ، نہ، بِہِو رۄبَس حوالہٕ۔ وۄنۍ ہے کَرنُے چھُ، وۄنۍ ہے چھِ ییٖژ کَمٕے تہٕ بِہِو رۄبَس حوالہٕ۔ تُہۍ کوٚت حظ درٛایوٕ ٹھٲٹھۍ صٲب؟ بیٚہہ گوٚبرا، وۄنۍ ووت نا اِفطارُک ٹایم، وۄنۍ نہ، مےٚ دوٚپ پَتہٕ اِفطار کٔرِو ییٚتی، خۄدایَس پٮ۪ٹھ تھٲو مےٚ سٲرٕے تیٲری کٔرِتھ۔ نہ، کینٛہہ چھُنہٕ گوٚبرا پَرواے، وۄنۍ گژھِ نیرٕ بہٕ۔ نہ لالا، اِفطار کٔرِتھ ہا گژھِ۔ نہ گوٚبرا، بِہِو رۄبَس حوالہٕ۔ یَپٲرۍ حظ اِفطار کٔرِتھ گژھِ۔ نہ گوٚبرا، بِہِو تُہۍ۔ خۄدایَس پٮ۪ٹھ ووٚنمو پوٚز، اِفطار کٔرِتھ حظ گژھِ۔ نہ گوٚبرا، وۄنۍ کیٛاہ چھُ یُن وارٕ کارٕ۔ رۄب کٔرِنو ییٚتہِ۔ لالا۔ اچھا، نیر رۄبَس حوالہٕ۔ اچھا، بِہِو تُہۍ۔ بِہِو ژٕ لالا، أتی بہٕ گژھٕ سۭتۍ۔ اچھا، نیر رۄبَس حوالہٕ۔ رۄب سٕنٛز مہربٲنی۔ کوتاہ شُکُر کَرٕ بہٕ تٔمِس دادا، سُہ تہِ چھُ کَم۔ تہِ چھا رۄبَن کوٚرُس بہٕ بیٚیہِ تہِ ٹھیٖک۔ چھُنا صلاح؟ یَتھ چھےٚ عیٖد تہِ۔ بہٕ کَرے فلکَس فون۔ ژٕ ژَمَکھ مےٚ تہٕ ژٕ کَر دۄہ کَتھ صحیح، أسۍ گژھو شاپِنٛگ کَرنہِ۔ بہٕ کَرے گۄڈٕ فلکَسٕے فون۔ پَنُن تہِ مۄکلو مےٚ ڈٔلِتھ۔ مےٚ کُس فون کَرُن؟ ہیلو۔ ہیلو۔ السلام علیکم۔ علیکم۔ آ، فلک، ٹھیٖک چھُوا؟ اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو؟ صحت چھُو ٹھیٖک؟ آ، شُکُر، شُکُر خۄدایَس کُن۔ کَتہِ چھِو؟ یہِ کیٛاہ، گَری ٲسٕس، فرٛش ٲسٕس دِوان۔ اچھا، اچھا، اچھا۔ مےٚ ٲس أکۍ ژےٚ نِش کامہِ رٔژ اَکھ۔ وَن سا، کَر سا حُکُم۔ آ، مےٚ دوٚپ، ژٕ سَمکھَکھ مےٚ، تھوڑا بہت ٲس کَتھ رٔژ اَکھ کَرٕنۍ۔ کیٛازِ، خٲرٕے چھا؟ آ، خیریت چھُ۔ اَدٕ وَلہٕ کینٛہہ چھُنہٕ، ٹھیٖک چھُ، مےٚ مۄکلٲو یورٕ کٲم تہٕ ییٚکیٛاہ بہٕ یہِ نیرٕ۔ اچھا، ژٕ کَتہِ چھُکھ؟ ژٕ روٗزِ وٕنکیٚن روڈَس پٮ۪ٹھ نا؟ بہٕ یِمَے اَپٲری گٲڑۍ ہٮ۪تھ، مےٚ پرٛار تٔتی کھَسہٕ گاڑِ، ٹھیٖک چھا؟ اَدٕ سا، چلو، ٹھیٖک چھُ۔ پایدٔلۍ پٔکِو نا، تٔتی پرٛٲرۍ مےٚ بۄن اَپٲری گٲڑۍ۔ اَدٕ سا، اَدٕ سا۔ اَدٕ سا، اَدٕ سا، وَلہٕ، وَلہٕ نیر جلدی۔ اَدٕ سا، بیٚہہ خۄدایَس حوالہٕ۔ آوٕے نہٕ وُنہِ عرفان۔ کَتہِ چھُ آمُت وُنہِ؟ یی چھُ مےٚ کھران أمۍ سُنٛد پیٛارناوُن مےٚ۔ اوہے کیٛاہ آو مےٚ باسان۔ اوہو، یوٗت ٹایم چھا لگان یِنس؟ اَتہِ چھِ فلک گژھان جام، ژےٚ پانہٕ چھے پَے تہٕ تَتھ چھُ روزدٲری گژھان زیادَے جام گاڑٮ۪ن۔ عرفان، بہٕ ہا ٲسٕس یژھان کہِ بہٕ کَرٕ ہے ژےٚ یورَے فون۔ مےٚ اوسُے ژےٚ توتہِ یورَے فون کَرُن۔ خیریتٕے اوسا؟ اَہَن، اَسہِ ٲس ژےٚ تہٕ مےٚ کَتھ کَرٕنۍ۔ اَدٕ وۄنۍ کیٛاہ؟ وۄنۍ ہے کَتھٕے چھےٚ کَرنہِ۔ وَلہٕ برٛونٛہہ کَنہِ رُکو آرام سان، أتی کَرو کَتھ تہِ۔ ژٕ وَن تہٕ مےٚ، باقٕے ٲسوا گَرِ ٹھیٖک؟ اَہَن، اَصٕل پٲٹھۍ۔ لال اوسا ٹھیٖک؟ اَہَن، سُہ تہِ اوس ٹھیٖک پٲٹھۍ۔ رُکہٕ ییٚتہِ پَہَم، مےٚ باسان تھاو یُکنُے گٲڑۍ سایڈَس۔ آ، فلک، ییٚتی تھاوو گٲڑۍ سایڈَس۔ تھاو یُکنُے سایڈَس۔ اچھا، وَس آرام سان۔ بیٚہہ سا پَنٕنۍ تَل۔ بیٚہہ آرام سان۔ بیٚہہ سا، بیٚہہ سا، بیٚہہ سا، بیٚہہ سا۔ بیٚہہ سا۔ اچھا وَن فلک، ژےٚ کیٛاہ اوسُے وَنُن؟ ژٕ ٲسٕکھ مےٚ وَنان، مےٚ چھِ ژےٚ کَتھِ رَژھ وَنُن۔ کۄس کَتھِ رَژھ ٲسٕے وَنٕنۍ؟ بَس عرفان، ژےٚ چھے پَے، مےٚ نہ چھَنہٕ راتہٕ پٮ۪ٹھ اَکھ نِندٕر سۄلہِ کٔرمٕژ۔ کیٛازِ، خیریتٕے اوسا؟ تہٕ بوزٕ، کۄس تام لٔڑکی ٲس آمٕژ سون۔ تٔمۍ اوس لالَس ووٚنمُت، بہٕ چھَس فلکٕنۍ فرٛٮ۪نٛڈ۔ خبر کۄس سایرا۔ مگر یَپٲرۍ چھُ مےٚ دٮ۪ماغَس منٛز، بہٕ نہ زانَن نہٕ کانٛہہ سایرا۔ مےٚ حظ چھُ وۄتھُن بِہُن أڑنٕے سۭتۍ۔ یہِ ہا گٔیَس بہٕ، مان ژٕ، ٹٮ۪نشَنَس منٛز، یہِ کۄس چھےٚ۔ سۄ کِتھ کٔنۍ چھِ تور آمٕژ؟ ہَتہٕ تی چھُ معلوٗم کَرُن، یہِ کۄس چھےٚ۔ ہنٛگ منٛگ ما یی کانٛہہ لٔڑکی کٲنٛسہِ ہُنٛد گَرٕ؟ تی چھَس نا بہٕ تہِ سونٛچان۔ بیٚیہِ نہٕ اَتا نہ پَتہ، بیٚیہِ فون ٲسِتھ نہٕ کوٚرمُت مےٚ فون کِہیٖنۍ۔ اَدٕ فلک، اَتھ منٛز چھُنہٕ ٹٮ۪نشَن۔ آسہِ کانٛہہ آمُت، خٲر، یہِ چھُ تھاوُن تٔمِس نظر، یہِ چھُ تہٕ چھُ کُس۔ وۄنۍ چھُ اِنسان پریشان۔ باقٕے ہے، پُشراے خۄدایَس، کینٛہہ نہ چھُنہٕ۔ مےٚ ہے بُلایَکھ ژٕ اَمہِ موٗجوٗب یور۔ مےٚ دوٚپ، یَتھ چھِ عیٖد یِنہٕ واجِنۍ۔ مےٚ دوٚپ، تَمے موٗجوٗب بُلاوَکھ بہٕ ژٕ یور، ژٕ کَر دۄہ کانٛہہ مُقرر تہٕ ژےٚ تہِ ما ٲسی اَنُن کینٛہہ تہٕ بہٕ نِمَتھ ژٕ شاپِنٛگ کَرنہِ۔ مےٚ تُلُکھ عیٖد خٲطرٕ چیٖز۔ اَہَن، پَلو چھِ اَنٕنۍ، چیٖز تہِ چھِم اَنٕنۍ، مگر مےٚ ہا گوٚو راتہٕ پٮ۪ٹھ یہِ ٹٮ۪نشَن۔ ہتہٕ لے وٕچھ، وُنہِ تہِ چھِ ژےٚ دٮ۪ماغَس منٛز یِہوٚے ٹٮ۪نشَن۔ ترٛاو یہِ ٹٮ۪نشَن۔ روزِ خۄش، مہ ہےٚ ٹٮ۪نشَن۔ ہاے، بہٕ دَپہٕ ہا بیٚیہِ ما مےٚ، بہٕ بامبریٛاس پَنٕنۍ کِنۍ، مےٚ دوٚپ ژےٚ ما ٲسی بیٚیہِ کانٛہہ نٔو دٔنٛدرٕ وَنٕنۍ۔ پُشراے خۄدایَس، کینٛہہ نہ چھُنہٕ۔ اَمے موٗجوٗب آیَس یور، مےٚ آسی ہوٹلَس پٮ۪ٹھ کھَسُن۔ مےٚ دوٚپ گۄڈٕ یِمہٕ بہٕ ژےٚ نِش۔ ژےٚ وَنَے بہٕ یہِ دٔلیٖل۔ تیٚلہِ کر دۄہ کانٛہہ مُقرر، أسۍ گژھو تیٚلہِ شاپِنٛگ کرنہِ۔ پانس تہِ اَنکھ پَلو تہٕ بیٚیہِ اَنہٕ بہٕ تہِ پَلو۔ اَدٕ ٹھیٖک حظ چھُ۔ چھُنہ ٹھیٖک؟ تہٕ بیٚیہِ ہا ٲسٕے ژےٚ مےٚ اَکھ خۄشخبری وَنٕنۍ۔ ژےٚ چھےٚ پَے، ٹوٹھ اوس آمُت سون، تٔمۍ ہا دیُتُے خانٛدرَس ڈیٹ راتَس۔ سُہ ہا اوس لالَس وَنان خانٛدر، دوٚپنَس، أسۍ کَرو عیٖز پَتہٕ یَتھ جلدی یَتھ۔ پوٚز چھُکھا وَنان؟ خۄداے سٕنٛزِ ترٛیٚیہِ۔ تِم ٲسۍ دۄنوَے کَتھ کَران۔ مےٚ دوٚپُن، گوٚبُر، ژٕ نیر نٮ۪بر، مگر بہٕ ہا ژٕ دروازَس نِش کَنٛڈ۔ مےٚ دوٚپ، وٕچھو کیٛاہ وَنہِ۔ تہٕ سُہ ہا اوس پَتہٕ وَنان تٔمِس، دَپنَس، کیٛاہ چھِ وَنان، عیٖز پَتہٕ کَرو أسۍ سَنٛز جلدی جلدی۔ گوٚو ٹٲٹھِس وَنے مےٚ تہٕ ٹٲٹھ چھُ بوٗزمُت یَکدَم۔ ہَتَے ٹوٹھ نہ چھُنہٕ وۄنۍ سُہ روٗدمُت، بہٕ اوسُس سونٛچان ٹوٹھ چھُ غلط۔ مگر ٹوٹھ حظ چھُ واریاہ اَصٕل۔ خٲر، شُکُر تَس خۄدایَس کُن۔ تہِ تہِ چھا ٹوٹھ آو پانَے رِشتہٕ نِنہِ تور، یۄس نہٕ مےٚ اُمیدٕے ٲس۔ اچھا، تیٚلہِ چھُ ٹھیٖک۔ فلک، مےٚ چھُ ہوٹلَس پٮ۪ٹھ کھسُن۔ ژٕ کَرَکھ وۄنۍ کٲم، ژٕ کَرَکھ وۄنۍ پانَے دۄہ مُقرر۔ تہٕ مےٚ کَرَکھ فون، تَمہِ دۄہ تھاوٕ بہٕ تیٚلہِ تَتہِ چھُٹی، تَمہِ دۄہ وَنہٕ بہٕ موہنِیَن، تُہۍ چلٲیِو پانَے تَتہِ کارخان۔ أسۍ گژھو گاڑِ منٛز تہٕ أسۍ یِمو تَمہِ دۄہ دُشوَے چَکرا کٔرِتھ تہٕ بیٚیہِ کَرو کٲم، بیٚیہِ اَنو پَلو۔ وَتھ وارٕ کارٕ۔ اَپٲری کھٔسۍ، یورٕ کھٔسۍ۔ پَکھ سا۔ پَکھ یَپٲری وٕچھے، مطلب، پَکھ اَپٲری، کینٛہہ چھُنہٕ۔ باقٕے بیٚیہِ تہِ ٲسی ضوٚرَتھ کینٛہہ، مےٚ ؤنۍ زِ، ہاں؟ بیٚیہِ اگر لالَس تہِ اوسُے اَنُن کینٛہہ تہٕ لال سُنٛد تہِ، لالَس تہِ اَنَکھ تیٚلہِ تہِ، چھُنا ٹھیٖک؟